اَسَلامُ علیکُم. آز ترٛیٚیِمِس پاٹَس منٛز چھُ تۄہہِ سارنٕے ہُنٛد وٮ۪لکَم. آز چھِ اَسہِ نِش بیٚیہِ کینٛہہ کۄسچَن یِم اَسہِ تۄہہِ بٕتھِ کَنۍ ڈِسکَس چھِ کَرٕنۍ. گۄڈنیُک فارمَر چھُ احمد، یِمو چھُ لیوٚکھمُت وَٹ اِز بٮ۪سٹ ٹایم فار اِیَر لیرِنٛگ. اِیَر لیرِنٛگ یُس چھُ یہِ چھُ اَکھ بٮ۪سٹ پرٛٮ۪کٹِس وٕنۍکٮ۪ن یِوان کَرنہٕ نَرسٔرِیَن منٛز یا روٗٹ سٹاک یُس چھُ تِمَن پٮ۪ٹھ چھُ یِوان یہِ اٮ۪پلاے کَرنہٕ. اَمہِ خٲطرٕ یُس بٮ۪سٹ ٹایم چھُ سُہ چھُ جُلَے، جوٗن جُلَے چھِ اَمہِ خٲطرٕ بٮ۪سٹ ٹایم. مُشتاق احمد میٖر چھِ لیکھان، سَر مُجھے ایک سال پُرانا M9 آرچاڈ ہے، اُس مےٚ گُڑایہِ کَرنہِ سے وایِٹ گرٛیوٕس کھۄڈٕ کٔمۍ نِکَلتے ہے، کوٚی سَجَشَن. یُس یہِ وایِٹ گرٛیوٕس یِم چھِ یہِ چھُ بوٚڑ بار ڈینجرَس اِنسٮ۪کٹ وٕنۍکٮ۪ن سانہِ کٔشیٖر ویلی منٛز. اَمہِ سۭتۍ چھِ یِم سٲنۍ اٮ۪پٕل پٕلانٛٹٕس یِم چھِ تِم چھِ بِلکُل اَپروٗٹ گژھان، تِکیٛازِ چھِ سورُے ڈیمیج یُس اَمیُک چھُ سُہ چھُ آسان روٗٹَن خٲطرٕ. اَمہِ خٲطرٕ چھِ اَسہِ اِنٹِگریٹِڈ پٮ۪سٹ مٮ۪نیجمٮ۪نٛٹ تِمو مطلب گوٚو واریاہ طور طٔریٖقہٕ چھِ اَسہِ اٮ۪پلاے کَرٕنۍ ییٚمہِ سۭتۍ أسۍ یہِ مٮ۪نیج ہٮ۪کون کٔرِتھ. گۄڈنیُک چھُ کیٚمِکَل مٮ۪نیجمٮ۪نٛٹ، اگر أسۍ وٕچھو سُہ چھُ سایپَر میتھرِن پٕلَس کٕلوروپایرِفاس چھُ اَکھ اِنسٮ۪کٹِسایڈ یِوان، تَمہِ سۭتۍ چھِ ڈرٛٮ۪نچِنٛگ کَرٕنۍ 3 ml پٔر لیٖٹَر آف واٹَر. تہٕ بیٚیہِ چھِ اَمی اِنسٮ۪کٹ یُس چھُ اَمکُے سُپرے چھُ اَسہِ کَرُن اٮ۪پٕل آرچاڈَن منٛز ییٚتہِ یِم لَبنہٕ یِوان جوٗرِنٛگ مَنتھ آف مے جوٗن جُلَے، یِمَن 3 رٮ۪تَن منٛز ہیٚکِو تُہۍ یہِ کٔرِتھ، تَمہِ سۭتۍ تہِ ہیٚکہِ یہِ کَنٹرٛول گٔژھِتھ. پٕلَس چھِ لایِٹ ریپٕس چھِ آمٕتۍ، تِم ہیٚکِو تُہۍ پنٛنِس باغَس منٛز یوٗز کٔرِتھ. یا یُس بٔنِم ایریا چھُ آسان، کٮ۪ناپی ایریا یُس چھُ آسان تَتھ منٛز چھِنہٕ ویٖڈ یُس چھُ آسان، اَنوانٹِڈ پٕلانٛٹٕس یِم چھِ آسان تِم چھِنہٕ تِہُنٛد گرٛوتھ تِمَن چھِنہٕ گرٛو دیُن گژھنہٕ کینٛہہ، تَمہِ سۭتۍ ہٮ۪کون أسۍ یہِ ایٖزِلی مٮ۪نیج کٔرِتھ. اِلیاس پَری چھِ لیکھان، وَٹ کین وی سُپرے فار پالنیشَن، یہِ چھِ اَسہِ راتکٮ۪ن پاٹَن منٛز چھِ اَسہِ یہِ ڈِسکَس کوٚرمُت، تُہۍ ہیٚکِو یہِ راتٕکۍ پاٹ سٲنۍ وٕچھِتھ تہٕ تَتِنَس مِلیو تۄہہِ جواب پنٛنٮ۪ن کۄسچَنَن ہُنٛد. جاوید علی خان چھِ لیکھان، کیٛاہ ہم ٹاپ گرٛافٹِنٛگ کے لیے جا سکتے ہے. ٹاپ گرٛافٹِنٛگ یُس وٕنۍکٮ۪ن نوٚو کَنسٮ۪پٹ چھُ سانہِ کٔشیٖرِ منٛز چَلان، تہٕ واریاہو فارمَرو یِمو یہِ اٮ۪پلاے کوٚر تِمَن آو بٮ۪سٹ رِزَلٹ تہِ. یِتھ کٲٹھۍ زَن أسۍ وٕچھان تہِ چھِ واریاہ تھرٛوٗ ویٖڈیوز وٕچھ اَسہِ تہِ واریاہو ویٖڈیو یِمو کوٚرمُت چھُ، یا اِوٕن یُس اَسہِ پَنُن باغ اَسہِ تۄہہِ سۭتۍ شِیَر چھُ کوٚرمُت ویٖڈیو چھُ اَسہِ تۄہہِ سۭتۍ، تَمیُک رِزَلٹ تہِ ہووُ سُہ کوٗتاہ سَکسَسفُل گوٚو. مگر ٹاپ گرٛافٹِنٛگ ییٚمِس تہِ فارمَرَس آسہِ کَرُن تٔمِس پَزِ ضٔروٗری اٮ۪کٕسپٲٹ اٮ۪ڈوایس یا اٮ۪کٕسپٲٹ وِزِٹ کَرناوُن پنٛنِس باغَس منٛز، یُس زَن سُہ گۄڈنِکۍ کُلٮ۪ن ہُنٛد ہٮ۪لٕتھ سِسٹَم وٕچھِ تہٕ تَمہِ پَتہٕ ہیٚکِو تُہۍ اَتھ پٮ۪ٹھ گٔژھِتھ. عارِف وَکار چھِ لیکھان، وِچ اِز بٮ۪سٹ PGR، یہِ تہِ چھِ اَسہِ راتھ کِس پاٹَس منٛز ڈِسکَس کوٚرمُت. شوکَت احمد بٹ چھِ لیکھان، اِف وی لیٖو فٔسٹ سُپرے دیٹ اِز مِنرَل اویِل، وَٹ وِل بی اِٹس اِمپیکٹ آن دَ آرچاڈ. اگر واریاہو فارمَر چھِ تِم آسان یِمَن مِس ہیٚکہِ گٔژھِتھ HMO سُپرے یُس چھُ، یُس تیٖل چھُ آسان، اگر ڈیوٗ ٹُو سَم کَنڈِشَنٕز ہیٚکہِ نہٕ تِم یہِ سُپرے کٔرِتھ پنٛنٮ۪ن باغَن منٛز کِہیٖنۍ. تَمہِ خٲطرٕ چھِ سانہِ یوٗنیورسٹی یۄس چھِ زَرایہِ یوٗنیورسٹی سُکاسٹ، تِمو چھُ ہومُت یہِ سُپرے شڈوٗل. اگر تُہۍ وٕچھِو 2022 یُس راتھٕے گوٚو رِلیٖز، تَتھ پٮ۪ٹھ تہِ چھُ اَتھ، اگر ہَسا کٲنٛسہِ یہِ مِس گژھِ سُہ ہَسا ہیٚکہِ پِنٛک بَڈَس پٮ۪ٹھ اِنسٮ۪کٹِسایڈ سُپرے کٔرِتھ یُس مٮ۪نشَن چھُ تَتھ پٮ۪ٹھ کٔرِتھ. خواجہ محمد حنیٖف یِم چھِ لیکھان، ہاو مَچ فٔٹلایزَر رُکایڈ وَن اٮ۪پٕل ہاے ڈٮ۪نسِٹی پٕلانٛٹ M1/6. یِمَن اگر آرچاڈ یُس چھُ، اگر یِمَن 1/6 پٮ۪ٹھ چھِ روٗٹ سٹاک 1/6 پٮ۪ٹھ چھِ، اَمیُک فوٹو یُس چھُ، اَمیُک ڈوزیج آف فٔٹلایزَر یُس چھُ سُہ چھُ اَسہِ نِش. أسۍ کَرو سُہ پیجَس پٮ۪ٹھ اَپلوڈ تہٕ تِم ہیٚکن تَتھ پٮ۪ٹھ وٕچھِتھ، ایز پٔر یِیَر ہیٚکن تِم پَتہٕ اٮ۪پلاے کٔرِتھ. منظوٗر پَرے یُس چھُ، یِم چھِ لیکھان، سَر آی ایم فرٛام سوپور، آی وانٹ ٹُو نو دیٹ وِچ ویرایٹی اینڈ روٗٹ سٹاک اِز سیوٗٹیبٕل فار اَوَر اِلِویشَن 5200 feet. روٗٹ سٹاک ہیٚکِو تُہۍ کانٛہہ تہِ اٮ۪پلاے کٔرِتھ، سُہ چھُ ڈِپٮ۪نٛڈ کَران ٹایپ آف لینٛڈ کُس چھُ، تہٕ تَمہِ خٲطرٕ ہیٚکِو تُہۍ کٲنٛسہِ اٮ۪کٕسپٲٹَس نِش اٮ۪ڈوایس نِتھ. یُس ویرایٹی چھِ، ویرایٹی ہایو تۄہہِ اَتہِ بٮ۪سٹ رِزَلٹ، اٮ۪ڈَم ہایو تۄہہِ اَتہِ ٹھیٖک رِزَلٹ، یا چھِ سُپَر چیٖف سینڈیج چھِ، سکالٕڈ سُپَر یُس چھُ، یِم ویرایٹی ہاینو تۄہہِ بٮ۪سٹ رِزَلٹ اَتھ اِلویشنَس پٮ۪ٹھ. ڈار بشارت مقبوٗل چھِ لیکھان، ہاو ٹُو رِڈیوٗس اِنپُٹ کاسٹ اینڈ میکزِمَم دَ نیٹ پرٛافِٹ. یِہُنٛد مقصد چھُ، اَکھ فارمَر یُس چھُ تٔمِس گژھِ کَم خرچہٕ لاگُن تہٕ اور گژھِ پرٛافِٹ، نفع گژھِ واریاہ زیادٕ واتُن. اَمہِ خٲطرٕ چھُ بوٚڑ بار چیٖز، اَسہِ چھُ زیادٕ گژھُن کَلچرَل مٮ۪نیجمٮ۪نٛٹَس پٮ۪ٹھ، یُس أسۍ پانہٕ ہٮ۪کو کٔرِتھ.
دوٚیِم چیٖز چھُ رایٹ ٹایم رایٹ ایپلِکیشَن. بٕلایِنٛڈلی چھِنہٕ اَسہِ سُہ سُپرے کَرنہِ کِہیٖنۍ تہِ یا ٹایم گیپ چھُ اَسہِ برابر دیُن یا فٔٹلایزٲرٕس چھُ ایز پٔر شڈوٗل چھُ اَسہِ ترٛاوُن, ایز پٔر رِکَمنڈیشَن چھُ اَسہِ ترٛاوُن, اوٚوَر ڈوز چھُنہٕ اَسہِ کَرُن کِہیٖنۍ تہِ. یا واریاہ ٹانِک چھِ وٕنۍکٮ۪ن کیلشَم سُپرییَم چھِ یِم واریاہ درٛوگۍ تہِ چھِ آسان, سُکاسٹَن چھِ رِکَمنٛڈ کوٚرمُت فار فولیَر سُپرے کیلشَم کٕلورایڈ. تِم چیٖز اگر تُہۍ سُپرے کٔرِو تُہُنٛد اِنپُٹ کاسٹ یُس چھُ سُہ گژھِ تھوڑا کَم تہٕ پرٛافِٹ ہیٚکِو تۄہہِ بٮ۪سٹ میٖلِتھ. آفاق احمد رٲتھٕر, ییٚمِس لیکھان کین یوٗ اَپلوڈ پِکچٲرٕس آف ویریَس ایپٕل ڈِزیٖز. یِمَن چھِ پِکچَر اگر تۄہہِ ضوٚرَتھ آسہِ نہٕ تُہۍ ہیٚکِو اَسہِ سۭتۍ وَٹسَپ مَسیج ٹٮ۪کٕسٹ ہیٚکِو تُہۍ کٔرِتھ, أسۍ ہٮ۪کو تۄہہِ تھرٛوٗ وَٹسَپ ڈِفرَنٛٹ ڈِزیٖزَن ہٕنٛدۍ فوٹو سٮ۪نٛڈ کٔرِتھ, تَتھ پٮ۪ٹھ ہیٚکِو تُہۍ وٕچھِتھ. صوٗفی اِشفاق چھِ لیکھان ہَو وی کین یوٗز پرٛومیلِن پیجار. پیجار یُس چھُ یہِ کِتھ کٲٹھۍ ہٮ۪کو اَتھ کٔرِتھ, اَتھ چھِ بٮ۪سٹ ٹایم یُس چھُ ایٹ لیٖسٹ یُتھُے 60-90% بٕلوٗم چھُ آسان تَمہِ ساتہٕ چھِ اَکھ سُپرے پٮ۪وان اَمِچ کَرٕنۍ. دوٚیِم سُپرے چھِ پٮ۪وان کَرٕنۍ یُتھُے 60-70% پیٹَل فال چھِ گژھان, تَمہِ ساتہٕ چھِ دوٚیِم سُپرے پٮ۪وان کَرُن. اَتھ سٹیجَن پٮ۪ٹھ چھِ ہاوان یہِ بٮ۪سٹ رِزَلٹ. لون اُمیش چھِ لیکھان یِمَن چھِ مَسلہٕ یُس یِمَن فٕلَے چھِ فٕلَے جوٗرِنٛگ بٕلوٗم, یِمَن چھِ فٕلَے یۄس چھِ آسان تَتھ چھِ تھوڑا تَموک ہیوٗ بَنان, مطلب سُہ چھُ یِہوٚے تھوڑا دَزَن ہِش. تَتھ چھِ ریٖزَن یہِ آسان یِم ہایَر رِجَنٕز چھِ آسان لایِک فرٛام شوپیان, یِم ہایَر رِجَنٕز چھِ یا ڈِسٹِرٛک کۄلگوم یا بانڈی پورہ یا اَننت ناگ, یِم ہایَر علاقہٕ کُنہِ تہِ ڈِسٹِرٛکٕکۍ چھِ, تَتہِ چھِ یِم تھرٛپٕس چھِ آسان. تھرٛپٕس یُتھُے اَتھ پھٕلے ٹوٗرِس پٮ۪ٹھ چھِ بیٚہوان, ییٚلہِ زِ ترٛیو تھرٛپسو کھۄتہٕ زیادٕ اَٹیک آسہِ أکِس پھٕلے ٹوٗرَس پٮ۪ٹھ, تٔمۍ چھِ تَتھ ژٔنۍ ہِش بَناوان. تٔمۍ اِسلیے سُہ کَم کَرنہٕ خٲطرٕ, سُہ دوٗر کَرنہٕ خٲطرٕ چھُ ضروٗری أکِس فارمَرَس, اگر تِم اِشوٗ تۄہہِ یِوان آسنو, اگر تۄہہِ کٲشِر پٲٹھۍ اگر تۄہہِ مےٚ سَمجھاوُن آسہِ یِہُنٛد مقصد کیٛاہ چھُ وَننُک, یِہُنٛد مقصد چھُ وَننُک زِ یۄس یِمَن پھٕلَے چھِ آسان تَتھ چھِ تَموک ہیوٗ بَنان یُتھُے پھٕلَے چھِ نیران, تَتھ چھِ آسان تھرٛپٕس اَٹیک, یہِ چھُ آمُت وٕچھنہٕ. تہٕ تَمہِ خٲطرٕ چھُ تۄہہِ کٲم کَرٕنۍ, جوٗرِنٛگ پِنٛک بٲڈ چھُ تۄہہِ تھایوکلوپرِڈ یُس چھِ اَکھ اِنسٮ۪کٹ سایڈ, تَمیُک سُپرے چھُو تۄہہِ کَرُن 40 ml پٔر 100 liter آف واٹَر, تہٕ تَمہِ سۭتۍ ہیٚکہِ نہٕ تھرٛپٕس اَٹیک تُہٕنٛدِس باغَس منٛز گٔژھِتھ. تہٕ یِم ٲسۍ کیٚنٛہہ کۄسچَن یِم اَسہِ اوترٕ پٮ۪ٹھ تۄہہِ سۭتۍ ڈِسکَس کٔرۍ, تہٕ اِنشاء اللہ مےٚ چھُ اُمید یِہوٚے تَمام فارمَر یِم چھِ تِم آسن سٮ۪ٹٕسفاے گٔمٕتۍ سانیو جوابو سۭتۍ. تہٕ بیٚیہِ اَکہِ لَٹہِ چھِ تۄہہِ گُزٲرِش, أسۍ روزو اِن ٹَچ تۄہہِ سۭتۍ برٛونٛٹھ کُن تہِ. تہٕ یُس یہِ سون پیج چھِ گرٛیٖن ہارٹیکَلچَر کَشمیٖر, تُہٕنٛز کٲم چھِ بَنان, یہِ کٔرۍہُن تُہۍ شِیَر تہِ لایِک تہِ. بیٚیہِ یُس یوٗٹیوٗبَس پٮ۪ٹھ چھِ پیج چَلان, تَتہِ تہِ کٔرۍہُن تُہۍ یہِ سَبَسکرایب تہٕ فالو. شُکریہ.